گژھٕ ہا بہٕ جل مدیٖنس، یی چھُم امار واللہ۔ گژھٕ ہا بہٕ جل مدیٖنس، یی چھُم امار واللہ۔ تتہِ چھُم نبی رحمت کٔرِتھ قرار واللہ۔ تتہِ چھُم نبی رحمت کٔرِتھ قرار واللہ۔ گژھٕ ہا بہٕ جل مدیٖنس، یی چھُم امار واللہ۔ یِموٕے وتو چھُ درٛامُت ہٮ۪تھ ژور یار پننی۔ یِموٕے وتو چھُ درٛامُت ہٮ۪تھ ژور یار پننی۔ تِمنٕے وتن بہٕ کرٕ ہا زُو جان نثار واللہ۔ تِمنٕے وتن بہٕ کرٕ ہا زُو جان نثار۔ اگر تُہۍ تہِ ؤنِو، تتہِ چھُم نبی رحمت کٔرِتھ قرار۔ چھُنہٕ ہرگز تہِ مُمکِن یی کانٛہہ نبی جہانس۔ چھُنہٕ ہرگز تہِ مُمکِن یی کانٛہہ نبی جہانس۔ پانے سُہ نبیَن ہُنٛد چھُم سردار۔ پانے سُہ نبیَن ہُنٛد چھُم سردار۔ وَن حض تتہِ چھُم نبی رحمت کٔرِتھ قرار۔ یُس اِنکار کرِ تس پزِ گُمراہ گوٚوُے سُے۔ یُس اِنکار کرِ تس پزِ گُمراہ گوٚوُے سُے۔ مگر رٹہِ یُس تسُنٛد دامان، تٔمۍ لوٚب تار واللہ۔ رٹہِ یُس تسُنٛد دامان، تٔمۍ لوٚب تار۔ وَن وَن تتہِ چھُم نبی رحمت کٔرِتھ قرار۔ رب سٕنٛدِ دیٖن باپتھ کۭتیاہ ستم تِمو تُلۍ۔ رب سٕنٛدِ دیٖن باپتھ کۭتیاہ ستم تِمو تُلۍ۔ طائف پیوان چھُم یاد مے بار بار واللہ۔ طائف پیوان چھُم یاد۔ گژھٕ ہا بہٕ جل مدیٖنس، یی چھُم امار۔ ٲوِلۍ تہٕ زٲوِلۍ مسئلہٕ تھٲمٕتۍ تِمو چھِ بٲوِتھ۔ یُس مےٚ موضوع آسہِ، سُہ چھُ یِہوٚے لایِن۔ اگر تۄہہِ سمجھ یی، أتھۍ منٛزٕے سمجھزیو۔ ٲوِلۍ تہٕ زٲوِلۍ مسئلہٕ تھٲمٕتۍ تِمو چھِ بٲوِتھ۔ احسان اُمتس تِہُنٛد چھُے بے شمار ول۔ احسان اُمتس تِہُنٛد چھُے بے شمار۔ ونہٕ ونہٕ تتہِ چھُم نبی رحمت کٔرِتھٕے قرار۔ عرشٕکۍ تہٕ فرشٕکۍ ملک، یا ؤنِو عرشٕکۍ ملک تامتھ، تس پٮ۪ٹھ درود سوزان۔ وۄنۍ ما گژھِ انسانس یُن بنٛد کرنہٕ؟ مےٚ کٔر ملکن ہٕنٛز کتھ، امہِ پتہٕ بوٗزِو دوٚیِم لایِن۔ عرشٕکۍ ملک تامتھ، تس پٮ۪ٹھ درود سوزان۔ یہِ تی یوت ہا؟ نہ۔ جِن انسان تہٕ کُلۍ کٔٹۍ، بیٚیہِ جانوار واللہ۔ جِن انسان تہٕ کُلۍ کٔٹۍ، بیٚیہِ جانوار۔ تتہِ چھُم نبی رحمت کٔرِتھٕے قرار۔ حضوٗرن ہٕنٛز شان شاہد صٲب لیکھان ٲخری لاینہِ منٛز۔ تس سۭتۍ کنیو تہِ کتھ کرِ۔ یہِ چھا صحیح؟ تس سۭتۍ کنیو تہِ کتھ کرِ، گتھ کوٚر کُلیو تہِ شاہد۔ شاہد چھُ أمِس ناو، ہاں؟ تس سۭتۍ کنیو تہِ کتھ کرِ، گتھ کوٚر کُلیو تہِ شاہد۔ گٔے پار پار زوٗنٕے تِہنٛدے اشار واللہ، گٔے پار پار زوٗنٕے تِہنٛدے اشار۔ ونہٕ ونہٕ گژھٕ ہا بہٕ جل مدیٖنس، یی چھُم امار۔ کیازِ گژھٕ ہا تتہِ چھُم نبی رحمت کٔرِتھٕے قرار۔ اگر تُہۍ تہِ ؤنِو، تیٚلہِ یِستن یتھ جماعتس۔ تتہِ چھُم نبی رحمت کٔرِتھٕے قرار۔ گژھٕ ہا بہٕ جل مدیٖنس، یی چھُم۔